پیر کرم شاہ ازہری رحمت اللہ علیہ خدا کرنے درجات بلند تم سن چھ ضیاء القرآن کیا ضیاء القرآن سگش پارن فتنہ فتنہ بغور پانچن جلدن من سگش پارن تچن فتنہ فتنہ آہا آہا میچر میچر لغت چھ تات من پز پٹ لغت چھ تات من سگش پارن مختصر چھ تات کیا چھ مگر لغت تہ وچھنو کنے جائے الحمد شریفس الحمد للہ رب العالمین اس ترجمہ تمام تعریفیں اس اللہ کے لیے جو تمام جہانوں کو درجے کمال تک پہنچانے والا ہے کن جائے وچھنو تہ تات وچھو تہ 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 وچھو تمام تعریفیں اس اللہ کے لیے جو تمام جہانوں کا پالنہار ہے پالنے والا ہے پروردگار ہے وہ ہے یہ ہے تُہۍ وٕچھِو اِنا فتحنا لَکَ فتحم مُبینا لِیَغفِر لَکَ اللّٰہُ مَا تَقَدَّمَ مِن ذَنبِکَ وَمَا تَأَخَّر اَتھ وٕچھِو ترجم أچھن یِیو گاش وٕچھِو لَگت گاش یِیو أچھن گوٚو ذاتِ خۄدا چھُ رب العالمین تَمے ییٚلہِ سُلطان محمود غزنوی گوٚو نا ہِندُستانَس سَدٲہِم کِنہٕ مےٚ چھُنہٕ یاد کٔژِم حملہٕ کٔرِتھ واپَس غزنی تَمام اولیا ٲسۍ نا جمع دوٚپہوس کیٛاہ کوٚرُتھ دوٚپنَکھ تَتہِ چَلہِ نہٕ قتلہٕ غارت بغٲر دوٚپہوس اَدٕ سا پَرناو نٮ۪ماز تیٚلہِ اوس نا بادشی پَرناوان نٮ۪ماز سُلطان محمود غزنویَن کوٚر اللہ اکبر ییٚلہِ سنا پٔرٕن حنفی اوس سُلطان محمود غزنوی الحمد للہ رب العالمین داتا لاہورین کوٚرُس پٔتھۍ کِنۍ الحمد للہ رب المسلمین أمۍ پوٚر بیٚیہِ الحمد للہ رب العالمین أمۍ پوٚرُس بیٚیہِ الحمد للہ رب المسلمین أمۍ پوٚر بیٚیہِ الحمد للہ رب العالمین أمۍ پوٚر بیٚیہِ الحمد للہ رب المسلمین أمۍ پوٚر بیٚیہِ الحمد للہ رب العالمین أمۍ پوٚر بیٚیہِ الحمد للہ رب المسلمین أمۍ ژٔٹ نٮ۪ماز دوٚپُن عالمیٖنٕے چھُ ژٕ کیٛازِ پَران مُسلمین دوٚپنَس ییٚلہِ عالمیٖن گوٚو تیٚلہِ کیٛازِ کَرہَکھ ہیٚنٛدۍ قتٕل تیٚلہِ چھُنا سُہ ہیٚنٛدٮ۪ن ہُنٛد تہِ رۄب دوٚپُن تِمنٕے کٔلمَے پَران دوٚپُن ژےٚ کٔمۍ ووٚنُے قتلہٕ سۭتۍ پَران کٔلمہٕ تَتہِ چھِ آمُت گۄڈنٮ۪تھ جِہادَن کبیٖرا جِہادَن کبیٖرا چھُنہٕ تَلوار کینٛہہ تَتہِ چھُ دعوتہِ دیٖن آمُت ترٛامہِ یَلہٕ گۄڈنٮ۪تھ دِمہٕ بہٕ تِمَن دیٖنٕچ دعوت تَمے ووٚن مےٚ اوترٕ تہِ پٔتمِس جُمعہَس منٛز ہُپرٕے گۄڈنٮ۪تھ چھُ دیٖن ہیٚچھناوان دعوت دعوت دٔپِتھ گوٚو نہٕ تَلوار تہٕ کَلَشَن کوف کینٛہہ دعوت چھُ گۄڈنٮ۪تھ واجِب دعوت مطلب گوٚو گۄڈنٮ۪تھ برونٛٹھ کُن گژھُن دَلٲیِل پیش کَرٕنۍ خۄداے چھُ خاتم النبیٖن چھُ مُصطفیٰ کٔریٖم تَمے چھِ دعوت آمٕژ گۄڈنٮ۪تھ کٔشیٖرِ منٛز دِنہٕ لنٛگرٕ کِس صوٗرتَس منٛز اَتھ لنٛگرَس منٛز اوس غٲر مُسلِم تہِ کھٮ۪وان تہٕ مُسلمان تہِ کھٮ۪وان أکسٕے دَستارخان خانَس پٮ۪ٹھ اوس اخلاقَن ہِنٛدِس صوٗرتَس منٛز اوس دعوتِ دیٖن یِوان پیش کَرنہٕ